رُہَن تہٕ پرٛان چھُ یَتھ ترٛٲیِتھ۔ दीदी, क्या देख रही हो, ये सूख गए? اَہَنہٕ، یِم حظ چھِ ہۄچھمَژٕ۔ اَجہِ ہۄچھِ نہ، تِم چھِ خۄشِک گٔمژٕ، شوٗنٛٹھ چھِ، یِمَن لَگہِ وۄنۍ تھوڑا رَژھ کھنٛڈ۔ آز بَناوٕ بہٕ وَرِ ژیوٚٹ، تِکیٛازِ من چھُ ڈوٚلمُت۔ بہٕ چھَس دَپان، مےٚ چھِنہ کُنہِ کُنہِ ساتہٕ بَچَن سۭتۍ ہوٹلَس پٮ۪ٹھ کھیوٚمُت۔ بہٕ چھَس دَپان، اُلٹی کَرٕ ہا تَنہٕ پٮ۪ٹھٕے، کَباب تہٕ رِستہٕ اَنہٕ ہا واپَس، مگر تِم کَتہِ یِن؟ من پھیُر چھُ مےٚ یُتھ گوٚمُت، وَلہٕ چھُنہٕ مےٚ کانٛہہ غذہٕے یِوان کھٮ۪نہٕ۔ اوترٕ پٮ۪ٹھ چھِنہ وٕچھان سوشَل میٖڈیاہَس پٮ۪ٹھ۔ وۄنۍ بَناوٕ بہٕ وَرِ ژیوٚٹ تہٕ وٕچھ وَرِ کِژھ سٕپیشَل چھِ، یِمَن ما چھِ کانٛہہ مِلاوَٹھ۔ وۄنۍ گوٚو مَرژٕوانٛگَن چھِ مےٚ بازرٕکی ترٛٲومٕتۍ، مگر یِم چھِ مَرژَرِ مَرژٕوانٛگَن، چھِ بَڑٕ سٕپیشَل مَرژٕوانٛگَن۔ تہٕ تِکیٛازِ بہٕ چھَس اَنان رَجِسٹٲرڈ کَمپٔنی ہُنٛد مصالہٕ۔ تہٕ باقٕے چھُ مےٚ اَتھ ترٛوومُت ییٚتی رُہُن پرٛان تہٕ باقٕے ثوبوٗت مصالہٕ پیٖسِتھ۔ سُہ چھُنہ مےٚ وِورَن ہومُت تہِ۔ دِژ مےٚ وۄنۍ یہِ تٲو یُکنُے تہٕ بہٕ کَرٕ وَرِ ژیوٚٹ بَناونٕچ تیٲری۔ وٕچھ سا بِلال، تیٖل آو نہ کارنہٕ تہٕ اَتھ کوٚر مےٚ پَتہٕ گیس بنٛد۔ یہِ گژھِ ہَنا چھُ یہِ کَرُن ہلکہٕ، تِکیٛازِ یُس یہِ ؤر چھِ، یہِ ترٛاوَن بہٕ اَتھ منٛز موٗرِتھ۔ پَتہٕ چھُ اَتھ آبہٕ قطرے ترٛاوُن پٮ۪ٹھَے۔ ییٚلہِ گیس کوٚر مےٚ بنٛد، مطلب گرمٕے چھُ یہِ، پوٗرٕ ٹھنٛڈٕ کوٚر نہٕ مےٚ یہِ کینٛہہ، اَتھ ہَنا شیٚہلیو ہیوٗ، زیادٕ تیز چھَنہٕ وٕنکٮ۪ن اَتھ کینٛہہ۔ یُس یہِ بہٕ گیس بنٛد کٔرِتھ کھٔژ یَتھ گرٛٮ۪کھ، دِژ کاشوِ۔ یعنی کہِ یہِ ترٛوو مےٚ تٔتِس تیٖلَس منٛز۔ گیس چھُنہ بنٛد کٔرِتھٕے، اَن ژٕ آبہٕ قطرٕ اَکھ کَپَس منٛز۔ نہ، آبہٕ قطرٕ اَکھ، یَتھ حظ چھُ ترٛاوُن آبہٕ قطرٕ، یَتھ دَزِ نَتہٕ۔ پانی لاؤ بلال، تھوڑا سا پانی لاؤ کپ میں۔ گیس ہے نا بند ابھی۔ دیکھو، یہ میں نے گرم تیل میں ڈالا، گیس بند، تھوڑا سا پانی ڈالا، بس، بس اتنا، زیادہ نہیں۔ دیکھو، تٲو چھِ ییٖژاہ تٔژ، چھِنہ واریاہ زیادٕ تَتان یہِ تٲو۔ زَن چھُ باسان گیسٕے پٮ۪ٹھ چھُ، گیس چھُ باسان زَن زٲلِتھ ژھٕر ژھٕر چھُ اَتھ گژھان۔ مۄخصر پٲٹھۍ چھِ یہِ وٲر تِتھ کٔنۍ تَلٕنۍ، یہِ گژھِ نہٕ دَزٕنۍ کینٛہہ۔ آبہٕ قطرٕ ہن چھِ اَتھ ترٛاوٕنۍ۔ وٕچھتو تُہۍ وَرِ ژیوٚٹ کیُتھ سٕپیشَل بَنیو، صرف ترٛاوٕ بہٕ یَتھ نوٗن رَژھِ ہنا اَکھ۔ اَن نوٗن بِلال۔ نوٗن چھُنہ مےٚ کَمٕے ترٛوومُت یِمَن وَرٮ۪ن۔ وٕچھتو تُہۍ أکِس وَرِ کیُتھ ژیوٚٹ بَنوو مےٚ۔ چھُ مےٚ۔ ترٛاو سا ژٕ اَتھ نوٗن رَژھِ ہنا اَکھ۔ نہ، بیٚیہِ ییٖژاہ رَژھ ترٛاوُس۔ ترٛاو ژٕ بیٚیہِ ییٖژاہ رَژھِ ہن۔ شاباش، ہاے۔ زَن چھِی نہٕ دِوٲنی ژےٚ اَتہِ۔ بَس، زیادٕ نوٗن چھُنہٕ ترٛاوُن کینٛہہ، یوٗتاہ گوٚو کٲفی۔ ترٛاو ژٕ اَتھ بیٚیہِ آبہٕ قطرٕ ہن، اَسہِ چھُنہ گیس بنٛد أکیٛاہ۔ ترٛاو ژٕ بیٚیہِ آبہٕ قطرٕ ہن اَتھ۔ بَس، زال ژٕ گیس اَپٲری ہن۔ ژٕ لایٹر۔ اَتھ أکِس وَرِ سۭتۍ ہٮ۪کَن تقریٖباً 20 نفر بَتہٕ کھٮ۪تھ۔ رَژھِ ہن رَژھِ ہن کھٮ۪ن۔ ہے، ژےٚ نِش چھُنہٕ تَگان گیسٕے زالُن۔ وۄنۍ دِمہٕ بہٕ یَتھ تھوڑا، مطلب، فٕلیم چھِ تھاوٕنۍ گیسَس بِلکُل لو، تہٕ تھوڑا کَرون یہِ فرٛاے۔ وۄنۍ ہیٚچھُتھ ژےٚ وَرِ ژیوٚٹ بَناوُن، ہیٚچھُتھ نا؟ وۄنۍ کُس کُس ڈِش ہیٚچھُتھ ژےٚ ییٚتہِ بَناوُن؟ وَن سا۔ اگر بہٕ ژےٚ اِمتِحان ہٮ۪مَے، وۄنۍ ما ہیوٚتمَے مےٚ ژےٚ اِمتِحان، ژےٚ لٔگی زٕ رٮ۪تھ گژھنۍ کَم۔ کینٛہہ دۄہ کورسَس پَرٕ۔ فِلحال ہیٚچھُو ژےٚ بانہٕ چھَلُن تہٕ ڈُوُن۔ اَسُن کیٛازِ چھِ یِوان؟ پوٚز ہا، یِم گٔے صِفت۔ گژھن پرٛٮ۪تھ کٲنٛسہِ لٔڑکَس یِم صِفت آسٕنۍ۔ یہِ چھُنہٕ ضروٗری ژےٚ چھُے ہوٹلَس منٛز گژھُن کٲم کَرنہِ، ژےٚ اوسُے اَمہِ مۄکھٕ ہیٚچھُن۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ لٔڑکَس، تِکیٛازِ یَڈ چھِنہ پرٛٮ۪تھ کٲنٛسہِ، نفر چھِ پرٛٮ۪تھ کٲنٛسہِ۔ کُنہِ ساتہٕ چھِ آسان لیڈیٖز بٮ۪مار، کینٛہہ چھِ آسان، تَمہِ ساتہٕ چھُ مَردَن پٮ۪وان پانَے رَنُن یا کینٛہہ مجبوٗری چھِ پٮ۪وان کُنہِ ساتہٕ۔ یہِ کَسٕب گژھِ پرٛٮ۪تھ کٲنٛسہِ آسُن، یہِ رَننہِ پاکنُک۔ کہِ تیٚلہِ ما کھٮ۪ن سٲنۍ نوجوان وٕنکٮ۪ن ہوٹل بَتہٕ، ہوٹل کباب تہٕ ہوٹل رِستہٕ؟ وٕچھان چھُکھ نا ژٕ؟ گَرِ گوٚو گَرِکُے، اَتھ چھِ صِفت۔ أکیٛاہ اگر یہِ وَرِ ژیوٚٹ تہِ کھٮ۪مو نا، سارے بٮ۪مارِ ژَلَن اَمہِ سۭتۍ۔ نہ کہِ اِنسان گژھِ بٮ۪مار یا میٛادٕ دود کَرِ، ہرگِز کَرِ نہٕ میٛادٕ دود۔ یہِ چھِ پَتہٕ وَتہٕ أسۍ آمٕتۍ کھٮ۪وان۔ وۄنۍ چھِنہ یَتھ ہٮ۪کو أسۍ ٹھوٗل اَکھ تہِ ترٛٲیِتھ پھٕٹرٲیِتھ منٛز، اگر أسۍ یَژھو۔ لیکِن مےٚ چھُنہ من گوٚمُت واریاہ خراب۔ وَلہٕ اگر کانٛہہ چیٖز چھُم یِوان کھٮ۪نہٕ، ژےٚ چھے پانَس پَتہٕے مےٚ کۭتیٛاہ فاقہٕ دِتۍ تَنہٕ پٮ۪ٹھ، یَنہٕ پٮ۪ٹھ مےٚ بوٗز یہِ موٚکُر ماز یا گنٛدٕ چیٖز چھِ ٲسۍمٕتۍ کھیٛاناوان۔ یہِ نہ چھِنہٕ ٲسۍمٕتۍ۔ مےٚ وُچھ أکِس دۄن جایَن، أسۍ ٲسۍ بٮ۪مارَس سۭتۍ سرینگر، تہٕ پَتہٕ کھیوٚو اَسہِ دۄن جایَن۔ أکِس جایہِ ووٚن مےٚ باقی سۭتۍ، گۄڈٕ کَرے بہٕ ییٚتھی بنٛد گیس۔ تھوڑا سا ترٛوو مےٚ بیٚیہِ آب قطرٕ۔ أکِس جایہِ ووٚن مےٚ باقی سۭتۍ زِ ییٚتہِ چھُ یِہوٚے یہِ موٚکُر، مےٚ چھُنہٕ من ڈَلان۔ پَتہٕ ییٚلہِ أسۍ بیٚکِس ہوٹلَس پٮ۪ٹھ گٔے نا، تَتہِ اوس سیوٚدُے یِوان رِستَس بوٗشِتھ۔ مےٚ چھِ وٕنکٮ۪ن ڈَلان بَن والا۔ بہٕ چھَس دَپان، خۄدایا، بہٕ ٲسٕس پرہیز کران واریاہ کھٮ۪نَس چٮ۪نَس، اللہ تعالیٰ سُنٛد قسم، مگر یَنہٕ پٮ۪ٹھ مےٚ یہِ لوگ نا یہِ ہوٹلُک نیٚبرِم کھیوٚن چیوٚن، واریاہ لَٹہِ کھیوٚو مےٚ، بَچَن سۭتۍ کھیوٚو مےٚ یا کینٛہہ فنٛگشَنَن منٛز ٲسۍ گژھان، مطلب ادبی پروگرامَن منٛز، پَتہٕ ٲسۍ بِریانی کھٮ۪وان۔ توٚتامَتھ ٲسٕس نہٕ بہٕ دوا پھوٚل کھٮ۪وان کینٛہہ، زیادٕ کھۄتہٕ زیادٕ کَرِ ہا مےٚ زُکام۔ مطلب کہِ ہردَس منٛز، سونٛتَس منٛز چھِنہ ایٚکسپوجَر گژھان، أتی اوس مےٚ پٮ۪وان دوا پھوٚل کھیوٚن، زُکامُک ہلکہٕ پھُلکہٕ۔ مےٚ ٲس نہٕ پٮ۪وان ضروٗرتھٕے دوا کھٮ۪نٕچ۔ البتہ یَنہٕ پٮ۪ٹھ یِمَن بَچَن سۭتۍ کھیوٚو نا مٔنٛزۍ مٔنٛزۍ ہوٹل، تَنہٕ پٮ۪ٹھ چھِ دوا پھوٚل تہِ پٮ۪وان مٔنٛزۍ مٔنٛزۍ کھیوٚن۔ چلو، وۄنۍ کھٮ۪مو أسۍ یَتھ وَرِ ژیٚٹہِ سۭتۍ بَتہٕ۔ یہِ کوٚر مےٚ ییٚتی ٹھنٛڈٕ تہِ۔ بِچھاو ژٕ دسترخوان جلدی تہٕ أسۍ کھٮ۪مو بَتہٕ۔ مےٚ مَنَے یِوان آز بَتہٕ کھٮ۪نَس، بَتَس کُن وٕچھتھٕے چھِ مےٚ گژھان نَکھَتھ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کھٮ۪مو أسۍ بَتہٕ۔ وٕچھ تہٕ سُہ وَرِ ژیوٚٹ چھُ نَپہٕ نَپہٕ کَرُن، اَدٕ یی مےٚ بَتہٕ پھوٚل کھٮ۪نہٕ۔ نَتہٕ چھُ مےٚ من گوٚمُت تیُتھ خراب، کیٛاہ وَنَے۔ پٮ۪ٹھٕ چھِنہ وٕچھان سوشَل میٖڈیاہَس پٮ۪ٹھ، اِنسان چھُ دَپان زٕہٕنۍ کھٮ۪مہٕ نہٕ ماز۔ پٮ۪ٹھٕ چھِ ژےٚ پَتہٕے، اگر نہٕ أسۍ دۄن ترٛٮ۪ن دۄہَن یہِ رَنہو، مطلب، گَرِ ماز، تہٕ اَنکَل اوسُے گژھان جل داو دِتھ ہوٹلَس پٮ۪ٹھ، تٔمۍ چھِ زیادٕ کھیوٚمُت ہوٹل بَتہٕ۔ مےٚ چھُنہٕ تیوٗتاہ کھیوٚمُت۔ کُنہِ کُنہِ لَٹہِ چھُ مےٚ کھیوٚمُت مجبوٗری منٛز۔ بسم اللہ من الشیطان الرجیم، بسم اللہ۔ وۄنۍ کَرو گۄڈٕ ٹیسٹ۔ ماشاء اللہ، رُہنَن تہٕ پرٛانَن چھِنہ اَتھ ترٛٲیِتھ۔ یہ تیکھا ہوگا زیادہ۔ اَہَن، یہِ چھُ ٹیوٚٹھُے ٹیوٚٹھُے آسان تہٕ اَمہِ سۭتۍ چھِنہ سٲری أنٛدرَمَن ہٕنٛدۍ کیٚمۍ ویٚمۍ گژھان ختم۔ پرٛان چھُ پانَے پرٛزرویٹِو، رُہنہٕ سۭتۍ چھُ سورُے فیٹ گژھان اِنسانَس ختم۔ بٕلَڈ پرٛیشَر تہِ کنٹرول روزان۔ اِنسانَس چربی آسہِ خوٗنَس منٛز، سُہ چھُ گژھان اَمہِ سۭتۍ ختم۔ اَمہِ علاوٕ چھُ مرژٕوانٛگُن تہٕ یہِ چھُ اِنسانَس مَغٕز کران ہُشیار۔ یہِ چھُنہ من تہِ ٹھیٖک ییٚمہِ ژیٚٹہِ سۭتۍ۔ مگر مَزٕ کیُتھ چھُ، مَزٕ بَلاے چھِ یَتھ ژیٚٹِس۔ آز کھیوٚو مےٚ واریاہ کٲلۍ وَرِ ژیوٚٹ، مےٚ اوس یہِ پَرُس کھیوٚمُت وَرِ ژیوٚٹ۔ آپ کیسے کھاتی ہو اس کو، اتنا تیکھا ہے یہ؟ دیکھو بلال، مجھے یہ تیکھا تیکھا بہت اچھا لگا، میرا من بہت اچھا ہو گیا اس ٹائم، بہت مزہ آیا مجھے۔ آپ ایک کام کرو، یہ جو اس میں باقی ہے نا، اتنا تو مجھے کافی ہے، میں اسی کے ساتھ یہ تھوڑا سا کھانا رہ گیا، یہ کھاؤں گی۔ ایک کام کرو، آپ اس میں انڈا ڈالو، تم ایسے نہیں کھا سکتا، یہ ہر کوئی برداشت نہیں کر سکتا ہے۔ اتنا مزہ آیا مجھے، کیا بتاؤں۔ اس میں دو انڈے ڈالو ایسے ہی، بس اس کو مکس کرو پھر، تبھی آپ کھا سکو گے یہ۔ اس کے لیے کلیجہ ہونا چاہیے۔ انڈا بھی ڈال سکتے ہیں اس میں، ٹماٹر بھی ڈال سکتے ہیں۔ جا ڈالو ابھی دو انڈے اور اس کو تیار کرو۔ بلال، گیس جلایا؟ نہیں، ابھی جلائیں گے۔ یہ کیا کر رہا ہے تو؟ یہ آدھا نکالنا ہے، وہ ہے۔ اچھا، نکالو آدھا، نکالو آدھا، میرے لیے رکھنا، میں شام کو بھی کھاؤں گی نا۔ واہ، مجھے اتنا مزہ آیا، کیا بتاؤں۔ مےٚ ٲس نہٕ اوترٕ پٮ۪ٹھ باسان اُلٹی پھیران۔ بس تھاو۔ ٹھوٗلَس وٕچھ زِ گۄڈٕ، یِم خراب ٹھوٗل ٲسی، ژٕ دِکھ یِتھَے کٔنۍ تایہِ منٛز دٲرِتھ۔ بسم اللہ الرحمن الرحیم۔ ترٛاوُس زٕ ٹھوٗل۔ ٹھوٗل ترٛٲوِتھ کیٛاہ چھِ وَرِ ژیوٚٹ بَنان بَڑٕ سُپیشَل۔ یا ٹماٹر زٕ ترٛاوُس نا، کُس وَرِ ژیوٚٹ چھُ بَنان۔ اِنسان چھُ دَپان کھٮ۪وٲنی روزو اَتھ سۭتۍ بَتہٕ میوٚنٛڈ۔ بہٕ ٲسٕس نا نِکَس تہِ دِوان۔ تٔمِس ییٚلہِ آسہِ نا مِزاز اورٕ یورٕ، تٔمِس گوٚژھ آسُن ترٛوٚش ترٛوٚش ژیوٚٹ۔ پَتہٕ چھِ تٔمِس تہِ دِوان، سُہ چھُ مگر کھٮ۪وان ٹیوٚٹھ ٹیوٚٹھ، تٔمِس چھُ بَچپَن پٮ۪ٹھ عادت ٹیوٚٹھ ٹیوٚٹھ کھٮ۪نَس۔ شاباش۔ دِژ وۄنۍ اَتھ کھَلَن کھَلَن۔ پَتہٕ وٕچھَس نوٗن رَژھا ما ترٛاوہَس بیٚیہِ تہٕ بَس، باقٕے چھُنہٕ اَتھ ترٛاوُن وۄنۍ کِہیٖنۍ۔ ترٛاوُس وۄنۍ نوٗن رَژھا ما ترٛاوہَس بیٚیہِ۔ نوٗن ما آسہِ یَتھ کَم گوٚمُت، بِلال؟ نہیں، اس کو برابر۔ برابر کہاں سے ہوگا؟ دو انڈے ڈالے اس میں تو۔ انڈے ڈالے، اس کو ہے نا نمک تھوڑا تیز۔ کَم پَہن گژھِ یَتھ، تیز ما چھُنہٕ، اَتھ چھُ برابر سانہِ مِزاز مُطٲبِق۔ ترٛاو نوٗن رَژھ أڑ اَتھ، پَتہٕ یی نہٕ مَزَے۔ تھاو، بَس ترٛاو یُتُے۔ کِنہٕ بیٚیہِ رَژھ ترٛاوَس؟ ترٛاو تھوڑا سا۔ بَس تھاو۔ دِس وۄنۍ کھَلَن، یہِ نی دٔزی وۄنۍ۔ گیس کر اَتھ کَم۔ لو فلیم پر رکھو بلال۔ گیس کم کیا؟ کم ہے۔ ہاں بس، ہو گیا تیار۔ گوٚوا تیار؟ مگر اَتھ وَنو نہٕ وۄنۍ وَرِ ژیوٚٹ کینٛہہ، اَتھ وَنو وۄنۍ ٹھوٗلہٕ ژیوٚٹ۔ ژےٚ اوسُے نا اَکہِ پھِرِ کَرٕنۍ ٹرٛاے، اَکہِ پھِرِ کھٮ۪ہَکھ ژٕ ترٛوٚش ترٛوٚش وَرِ ژیوٚٹ، ژٕ وٕچھَکھ۔ مغز گژھن ہُشار۔ تھاو وۄنۍ، کر گیس بنٛد، وۄنۍ یہِ دٔزی۔ تُلہٕ ترٛاو وۄنۍ سِنۍ رَژھ یِہوٚے، ژیٚٹۍ رَژھ بَتَس پٮ۪ٹھ۔ دَپیومَے سبزی کھےٚ، کھیٚیہِ ژےٚ سبزی رَژھ کھنٛڈ تہِ رَلہٕ۔ ماز ما اوسُے ژےٚ ڈٔٹی مان؟ سبزی کیٛاہ پَرواے اوسُے، ژٕ چھُکھ مےٚ سۭتۍ مان کران۔ بہٕ تھاونَتھ ژٕ أتی بَتہٕ، دوٚپُتھ بہٕ کھٮ۪مہٕ نہٕ یوٗتاہ ٹیوٚٹھ وَرِ ژیوٚٹ۔ ژےٚ کَتہِ ٲسٕے پَتہ یہِ چھُ ٹیوٚٹھ؟ اَہَن، یہِ چھُ ٹیوٚٹھُے آسان۔ ترٛاو سِنۍ رَژھ بیٚیہِ ترٛاو، رَلاو۔ یہِ کَتہِ روٗد یہِ ٹیوٚٹھ؟ ژےٚ اَتھ ٹھُلہٕ ژیوٚٹ بَنووُتھ۔ کمال چھُ آسان یہِ وَرِ ژیوٚٹ کھیوٚن۔ یہِ چھُ ٹھُلہٕ ژیوٚٹُے یُس ژےٚ بَنووُتھ وۄنۍ اَتھ۔ بہٕ ترٛاونَتھ بَتہٕ أتی، دوٚپُتھ بہٕ کھٮ۪مہٕ نہٕ اَتھ سۭتۍ، مےٚ گژھِ ٹھوٗل آسُن اَتھ مِکٕس۔ چلو، مےٚ تہِ پیورمَے ژےٚ ییٖتِس کالَس تہٕ اَسہِ کھیوٚو بَتہٕ وَرِ ژیٚٹیُک، تُل اَسہِ لطف۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر زِ یُس اَسہِ یِمو رنٛگہٕ رنٛگہٕ نعمژو سۭتۍ چھِ نوازان۔ یِم چھِ وَرِ، تۄہہِ منٛز اگر کٲنٛسہِ وَرِ آسَن آرڈر کَرنہِ، تُہۍ ہیٚکِو مےٚ آرڈر دِتھ۔ وَرِ چھِ بِلکُل پیُور چیٖزو سۭتۍ آمژٕ بَناونہٕ۔ اَتھ چھِ 100% گارَنٹی۔ مَرژٕوانٛگُن چھُ بَڑٕ سُپیشَل تہٕ مےٚ اوٚنمُت رَجِسٹٲرڈ کَمپٔنی ہُنٛد۔ تہٕ باقٕے وٕچھِو تُہۍ، ییٚلہِ تۄہہِ تامَتھ واتہِ، اِنشاء اللہ رحمان، تُہۍ گٔژھِو خۄش گژھٕنۍ۔ چلو، وۄنۍ اگر تۄہہِ أزِچ سٲنۍ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھٮ۪ن سۭتۍ کٔرۍزیون شِیر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرۍزیو ذایقَس کشمیٖری کِچنَس لول تِتھَے کٔنۍ، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔